ییٚلہِ یِم اِلیکشَن ریلی چھِ گژھان تَتہِ چھِ آسان سانہِ زَنان مَردَن منٛز آسان ڈانٕس کَران. پَتہٕ چھُو وَنان دَپان راتھٕے ٲسِو کَران حضرت زینبَس ٲسِو واتان آز کیٛاہ دٔلیٖل چھُ وۄنۍ کَمَن وَنو. تِم چھِنا سانہِ ماجہِ بیٚنہِ, سانوٕے گَرو منٛز چھِنا نیران. مےٚ چھُ پٔتمہِ لَٹہِ تہِ ووٚنمُت, بہٕ وَنو بہٕ چھُس اَتھ سۭتۍ کہِ چوٗنٛکہِ أمِس چھُ ووٹ ترٛاوُن, یہِ گژھِ پنٛنِس لیٖڈَر سُنٛد بوزُن, أمِس چھُ حق, مگر اِنتِظام کُس کَرِ؟ مَرٕد یُس أمِس خٲطرٕ الگ جاے تھایہِ. اِسلام چھُنہٕ منع کَران زَنان اگر واز بوزِ, زَنان اگر پُلِٹِکَل لیٖڈَر سُنٛد تقریٖر بوزِ. اِسلام چھُ منع کَران ییٚلہِ زَنانَن مَردَن کُنُے گژھان چھُ. تۄہہِ آو آگ صٲب گَرِ, تُہۍ کِتھ کٔنۍ چھُو زَنانَن دَپان تُہۍ گٔژھِو أمِس برونٛٹھ کَنۍ؟ تۄہہِ چھُنہ غٲرتھٕے, تۄہہِ کَتہِ چھو پَتہ یہِ آگ صٲب دَستار لٲگِتھ یہِ آسہِ نہٕ أنٛدرٕ بٮ۪مار کیٚنٛہہ, یا یِہوے بَنہِ نہٕ بٲیِس کہِ یہِ گژھِ نہٕ بٮ۪مار. یہِ کیٛاہ معصوٗم چھا؟ تُہۍ کِتھ کٔنۍ چھُو وۄپَر ژۄپَر یِم پُلٹِکَل لیٖڈَر چھُوکھ اَنان, پَتہٕ چھُکھ زَنان دَپان یِمَن ترٛٲیِو ماز؟ تۄہہِ چھُنہ اخلاق کِہیٖنۍ کِنہٕ یِم چھِ اَمہِ ساتہٕ محرم گژھان کہِ نوٚو دیٖن چھُو کوٚڑمُت, یِم چیٖز چھِ حلال تہٕ باقٕے چیٖز. گوٚو اِمام حُسین مجلِس منٛز گژھان زَنان روزنہِ الگ, مَرٕد روزنہِ الگ, کیٛازِ سا یِم چھِ نامحرم. ییٚلہِ اٮ۪لٮ۪کشَن ریلی گژھِ تَمہِ ساتہٕ گژھان زَنان تہٕ مَرٕد روزٕنۍ, یہِ چھُ آز حلال کِنہٕ اِبٲہی گٔری کٔرٕو؟ اَکھ درٛاے نہ اِسلامَس منٛز کینٛہہ, تِمو دوٚپ حلال چھُ سورُے. تِمَن تہِ سَمیو لُکہٕ لَچھا, دوٚپُکھ ییٚلہِ اَتہِ سورُے حلال چھُ تیٚلہِ کیٛاہ چھِ اَسہِ پرٛابلِم؟ محرمَن سۭتۍ کٔرِو زِنا, یہِ تہِ چھُ حلال. محرم و نامحرم رٔلِو پانہٕ ؤنۍ, یہِ تہِ چھُ حلال. تُہی نیٖرِو پَگاہ اِلٮ۪کشَن ریلہِ منٛز, تُہی یِم راتھ تانۍ اَلمہٕ تُلان ٲسۍ, زُلجناز تھپھ ٲسۍ کَران, یِم پانَن بُتھِ لَبہِ ژَچَکھ حضرت زینبُن پَردٕ پھِران پھِران, تُہۍ کِتھ کٔنۍ کٔرِو غٲرَتھ پَگاہ ییٚلہِ تُہٕنٛز زَنان نٮ۪بر آسان؟ آگ صٲبَن نہ حظ ووٚنُے نہٕ کینٛہہ, یہِ چھُنہ رَٹان پَکھ. آگ صٲب ژھٕنیا پنٛنِس کَلَس ترٛٹھ, سُہ کیٛاہ کَرِ وَنہِ کیٛاہ سُہ؟ سُہ کَرِ زیادٕ پنٛنہِ ماجہِ بیٚنہِ دَپٮ۪س نٮ۪بر نَے نیٖرۍ زَنہٕ کِہیٖنۍ. تُہٕنٛدٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کیٛاہ کَرِ؟ تھٲیِم رضاکار چھِ تُہٕنٛدِ ماجہِ بیٚنہِ دَپان دَپان أسۍ چھی نہٕ محمدی کِہیٖنۍ. یہِ چھُ بیٛاکھ مُصیٖبت. أنِم اورٕ یورٕکۍ رضاکار, ژٔٹۍوکھ پَلو. خۄدا راو, خۄدا راو, نہ کھوٚژوٗ آگہٕ صٲبَس, نہ کٲنٛسہِ مولوی صٲبَس, نہ کٲنٛسہِ طٲلبہِ علمَس, خۄدایَس کھوٚژوٗ. خۄدا چھُ وٕچھان, ننے نَبہٕ ژھٕنیو ترٛٹھ. مہ کٔرِو مَزاق خۄدایَس, اَکہِ لَٹہِ کٔرِو, دۄیہِ لَٹہِ کٔرِو, ترٛیٚیہِ لَٹہِ کٔرِو, تہٕ ژوٗرمہِ لَٹہِ پھِرِو ژوٚکُے پَتھ کُن. تَمہِ ساتہٕ نہ یی آگہٕ صٲبٕے بَکار, نہ یِن یِم علمَے بَکار, نہ یی کٕہٕنۍ بَکار. دھوکہٕ چھُو دِوان خۄدایَس, اَکہِ طرفہٕ چھُ یِوان پیغمبر صٲبنہِ مجلِس بوزنہٕ, بیٚیہِ طرفہٕ چھُو ڈانٕس کَران. أکِس جایہِ حلال, بیٚیِس جایہِ حرام. أڑِس اوٚنوُ ایٖمان, أڑِس چھُو کَران کُفُر. یہِ چھُنہ سُے تَمَدُن آو, تَمہِ پَتہٕ بَنیو تُہۍ بیٚیہِ وٲشی. آ, وۄنۍ چھُو تۄہہِ خوف تھوٚمُت کَمو تانۍ, اگر نہٕ تُہۍ یِمَن مجلِسَن منٛز یِیِو حضرت زہرا ژَٹو گَردَن. تُہۍ چھُو تَمے خوف یِوان یور, بیٚیہِ چھُو یٔڑ ہُنٛد تَما. اگر یِم زٕ چیٖز تُلنو ییٚتہِ آسہِ نہٕ کٕہٕنۍ. تۄہہِ چھُو ہُہ دُنیا ژھانٛڈان, تِمَن چھُو تُہۍ ضوٚرَتھ, تِمَن چھُو تۄہہِ ضوٚرَتھ. تَتھ شیطٲنۍ لَشکَرِ منٛز گژھِ اِضافہٕ گژھُن. وۄنۍ ییٚلہِ کانٛہہ عزادارٕے تَتھ لَشکَرِ منٛز آسہِ, تٔمِس چھِ تٔمۍ سٕنٛدۍ سۭتۍ یِوان ساس نَفر. یُس راتھ دٲیرَس اوس بٕتھِ بٕتھِ کَران, سُے آسہِ صُبحٲے زَنانَن پَکناوان, پٔکِو سا جلسَس چھُ گژھُن. شیطانَس چھُ کٲفی یُتُے یوت. یہِ چھُ تیُتھ اَکھ بُتھ یُس یہِ کٕنہِ دَہَن ساسَن جایَن, مگر ژادَر چھُو والان حضرت زہرا سٕنٛز. خۄدا را, پنٛنٮ۪ن گَرَن پٮ۪ٹھ کٔرِو کَنٹرول. وَللہ وَللہ وَللہ, واریاہ لَٹہِ سونٛچُم بہٕ ژھٕنہٕ یِم مجلِسَے بنٛد کٔرِتھ. واریاہ لَٹہِ سونٛچُم. تھَو رضاکار شامَن چھِ یِم تہِ آسان, لویُکھ حظ, اَسہِ نہ حظ ووٚن نہٕ کِہیٖنۍ. لویو کیٛاہ حظ, اَسہِ حظ دوٚپُکھ یَپٲرۍ چھِ مَرٕد زَنان مہٕ نیٖرِن اَپٲرۍ. اَسہِ حظ دوٚپُکھ یَپٲرۍ چھِ زَنان مَرٕد مہٕ نیٖرِن اَپٲرۍ کِہیٖنۍ. لٮ۪کھ حظ پَرٮ۪کھ, ناس حظ آکھ پٔرِکھ, کیٛاہ حظ. آ, ییٖژھن وَنو بہٕ, یَتھ ؤریَس پیٚیہِ اَسہِ سونٛچُن کَتہِ چھِ اَسہِ مجلِس کَرنہِ, کَتہِ چھَنہٕ کَرنہِ. بہٕ چھُس نہٕ یہِ, بہٕ چھُس زانان پرٛٮ۪تھ کُنہِ علاقہٕ کٮ۪ن مومِنَن چھُ یہِ خلوٗص کہِ ییٚتہِ ییٚتہِ أسۍ مجلِس کَران چھِ, تَتہِ چھِ آسان جَمہِ غفیٖر اَکھ. مگر تِمَن جایَن, واریاہَن جایَن چھَنہٕ کٮ۪پیسِٹی وۄنۍ یِمَن چیٖزَن سُمب کِہیٖنۍ. مُمکِن چھُ یَتھ ؤریَس وٕچھ اَسہِ واریاہ جایہِ تِم کہِ نہ, اَسہِ باسیو نہ یَتھ چھُ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان, جاے چھِ تِژٕے, بہتر چھُ أسۍ کَرو بَدَل پٲٹھۍ ییٚتہِ. زٲکِر زٕ ترٛےٚ اَنووکھ, دوٚپُکھ پٔرِو ییٚتہِ اَکہِ بَجہِ پَتہٕ مَرسی. نَفر ہَتھ آسہِ ییٚتہِ, تِم آسَن
بِچٲرۍ عزادٲری کَران حدی آسَن کَران پیغمبر اکرم صلی اللہ علیہ وسلم، نہ چھِ اَسہِ رضاکارٕے ژھانٛڈٕنۍ، نہ چھِ اَسہِ تُہٕنٛدٮ۪ن زَنانَن سۭتۍ لَڑٲیی کَرٕنۍ، نہ چھِ اَسہِ تۄہہِ وازٕے پَرٕنۍ، بہتر چھُ تی۔ ییٚتہِ نَس أسۍ ہٮ۪کان آسو کَنٹرول کٔرِتھ أسۍ آسو کَران تٔتی مجلِس، ٲخرَس ووتُس ووتُے پٮ۪ٹھ۔ وۄنۍ تُہۍ مےٚ ؤنۍ تو یہِ چھُ آزادٲری خلاف، وۄنۍ تُہۍ تہِ ؤنۍ تو یہِ چھُ آزادٲری ہُنٛد دُشمَن، أمۍ چھِ پونٛسہٕ کھیٚمٕتۍ، سُہ چھُ تۄہہِ اختیار۔ مگر بہٕ چھُس أکِس نظمَس، نظم گژھِ نہٕ برقرار، مےٚ چھَنہٕ تور گژھنٕچ ضروٗرت کینٛہہ۔ ییٚمِس ییٚمِس شوق آسہِ تِہنٛدِس علاقَس منٛز گژھِ مجلِس کَرُن، گۄڈٕ گژھِ سُہ تَتھ مجلِس سُم پَنٕنۍ کامہِ ہِنٛد ٹھیٖک کَرُن۔ ٲدۍ اوسُس اورٕ کھَسان، رضاکارَن کوٚرُم فون، دوٚپمَس یَپٲرۍ کیٛاہ دٔلیٖل؟ دوٚپُن یِم حظ چھِ لوکَل زَنان، یِمو نہٕ حظ مونوٕے نہٕ، یِمو ہسا کوٚرُم روو بوٚن، یہِ چھِ لوکَل، وۄپرٕ سٕنٛز چھَنہٕ کَتھٕے۔ یہِ چھُ تِمَے چیٖز یِمَن ہِنٛز بَڑٕ اَصۭل پٲٹھۍ مارکیٹ اوس در زمانہِ جٲہِلیت۔ اِسلامَن کٔرۍ یِم سٲری چیٖز ختم۔